آز تھٔکۍ حظ واریاہ آفسَس منٛز۔ اوہ، اوہ۔ اوہ۔ لوٚگ یا میون زُو بَلاے، آز چھُکھ واریاہ تھوٚکمُت۔ وَلہٕ بہٕ دِمَے زنٛگَن مۄٹھ۔ کٲم پیٚیہِ واریاہ تَتہِ آز۔ أتی وَنہِ تہِ تھوڑا۔ أمِس کیٛاہ گوٚو آز؟ مانان آز سٲرٕے کٲم، أمِس کیٛاہ گوٚو؟ چایہِ کپ تاریا بہٕ؟ پانہٕ گٔے چایہِ کپ اکھ خراب اورٕ۔ کر تہٕ چایہِ کپ اکھ۔ أمِس کیٛاہ گوٚو آز؟ یہِ چھا سٲرٕے کٲم مانان میٛٲنۍ؟ یَتھ کیٛاہ دٔلیٖلہ گٔے آز؟ یہِ چھُ سَمجھی تَران۔ یہِ ٲس مےٚ کھبڑی نِوان کٔڑِتھ گَرِ منٛز، بہٕ اورٕ یِمہٕ ہا۔ وَلہٕ زَن بہتر، وۄنۍ گوٚژھ خٲرٕے آسُن۔ ٹھیٖک۔ یہِ چھِ آسان چاے۔ یہِ کیٛاہ چاے چھَتھ بَنٲومٕژ، ہاے؟ نہ چھِ شوٗب کینٛہہ، نہ کینٛہہ۔ ژٕ کیٛاہ بَناوان کیٛاہ چھَتھ چاے؟ یہِ کُس مۄٹھ چیٚیہِ ییٚتہِ چایہِ؟ وۄنۍ اَن بدل چاے، وۄنۍ اَن بدل چاے، وۄنۍ اَن بدل چاے۔ تَتہِ پٮ۪ٹھ اَن بدل چاے، یہِ کیٛاہ چاے أنِتھ ییٚتہِ؟ وۄنۍ اَن بدل چاے۔ کیٛازِ یہِ خٲرٕے چھُ وۄتھ تھوٚد، صرف چھُکھ آسان شۄنٛگِتھ۔ وۄتھ تھوٚد، کر یَپٲرۍ صفٲیی۔ صفٲیی چھے نا کَرٕنۍ؟ خواب اوسُس وٕچھان بہٕ۔ تو وۄتھ تھوٚد، صفٲیی چھے نا کَرٕنۍ یَپٲرۍ؟ وۄتھُس ہے، وۄتھُس ہے۔ وٕچھ، کِتھ کٔنۍ چھِ یہِ رِکارڈ بوزان۔ پھٹٕنۍ گٔژھٕکھ ییٚتھٕے۔ اورٕ چھِ سارے زنان کٲم کران، ییٚتہِ چھِ پننِس خاندارس کٲم کرناوان۔ زن چھِ چانٮ۪ن کۄٹھٮ۪ن چھُ دود، چھُے زن کۄٹھٮ۪ن ژےٚ تہِ۔ مَرے ہاکھ ییٚتہِ کُنہِ جایہِ، مےٚ ژَلہِ ہا ٹٮ۪نشن، ژَلہِ ہا مےٚ۔ ژٕ کیٛاہ اوسُکھ وَنان؟ ہے نہ لَگے کِہیٖنۍ نہ، مےٚ چھِ لَژھ تُلنَے، تَلے یہِ تُل تھوٚد تھوٚد۔ اچھا تُل ڈُو، نیر کر صفٲیی۔ تَلے یُکُن بوز۔ آ وَنہِ۔ تَلے یُکُن وٕچھ، مےٚ اوٚنُے راتھ اکھ سوٗٹ۔ اچھا، اوترے اوٚنُتھ اکھ سوٗٹ، یہِ کر اوٚنُتھ بیٛاکھ سوٗٹ ژےٚ؟ کیٛاہ اوترٕ؟ کیٛاہ اوترٕ اوترٕ چھُکھ کران؟ سوٗٹ اوٚنتھم بَبَس تام ہٮ۪مہٕ مِنت، اوترٕ اوترٕ چھُکھ کران۔ ہے نہ لگے، مےٚ دوٚپے اوترٕ اوٚن ژےٚ اَکُے سوٗٹ، آز أنۍ زِ زٕ سوٗٹ، أنۍ زِ آز توتہِ۔ اَکُے سوٗٹ کیٛازِ اوٚنُتھ؟ خدایو، مےٚ یہِ کیٛاہ بلاے، یہِ چھُ عزرٲیِلس سیوٚدُے زن۔ خدایا۔ یہِ چھُ گوٚمُت دربٕدر۔ بہٕ چھَس آسان دۄہَس کٲم کران، أمِس چھُنہٕ احساسٕے گژھان۔ تَلے یُکُن بوز۔ آ، وَنہِ۔ تو وَلے ییٚتٮ۪ن بیٚہہ۔ کیٛازِ، کیٛاہ سا خٲرٕے چھا؟ کیٛاہ؟ ہُہ مےٚ آو نوٚو فون، I phone. یہِ کیٛاہ فونہ چھُ؟ یہِ گوٚو فون آسُن۔ ہے، اوترے فون اوٚن ژےٚ، کۭتیٛاہ فون آے ژےٚ؟ یہِ اوترے اوٚنُتھ ژےٚ۔ رَٹے ییٚتہِ اَنَے فون، یہِ گوٚو مٲلِس وَنُن، ییٚتہِ اَنَے فون۔ یور یی زِ نہٕ توٚتَس تام، یوٚتَس تام نہٕ مےٚ I phone آسہِ۔ نیر گژھ دفعہ ییٚتھٮ۪ن۔ واے خۄدایا، زنان چھِ I phone منٛگان، اَنہٕ کَتہِ؟ وۄنۍ چھِ یا بیٚچھُن یا چھِ وۄنۍ ژوٗرٕ کَرنہِ، اَنہٕ کَتہِ؟ خۄدایَن کٔر یٲری، پونٛسہٕ بَنے۔ ٹھٔہر ژٕ، أمِس ہے ہاو بہٕ، ٹھٔہر ژٕ۔ کیٛاہ کَرٕ، وۄنۍ چھِ پَنٕنۍ کِڈنی ژھٕنٕنۍ۔ ژوٗرو سۭتۍ تہِ اَندیو نہٕ کِہیٖنۍ۔ نہ سا، کیٛاہ وَنان ژٕ؟ ٹھیٖک گوٚو، اَصٕل پٲٹھۍ، صحت چھا ٹھیٖک؟ ژٕ کوٚت درٛاوُکھ؟ او بس، مےٚ دوٚپ بہٕ ژھٕنہٕ کَرٕنۍ کِڈنی کٕنِتھ وۄنۍ۔ کیٛازِ او، یہِ آسان چھا؟ او یارٕ، کیٛاہ زَنان چھِ I phone ژھانٛڈان یارٕ۔ کیٛاہ I phone? اوترٕے دیُتتھس نا اکھ I phone. او یارٕ، وۄنۍ چھِ نوٚو ژھانٛڈان سُہ I phone, اَنہٕ کَتہِ بہٕ؟ تو میون اگر ژٕ مانکھ نا، مےٚ اوس ایکسٹرا فون، سُہ رَٹی نہٕ سُہ کینٛہہ۔ ژٕ دِ تٔمِس کی پیڈ وول فون۔ ہاں۔ سُہ آسہِ 36 منٛز ریلیٖز، I phone 12 چھُ یہِ۔ او، وَنُس پَننُے، او، یِم چھِنہ بیکل آسان زَنان۔ او، بیٚیہِ پُشراونہٕ اوٗرۍ۔ تَمہِ سۭتۍ ہٮ۪کا بٔچِتھ بہٕ؟ او، بٔچِتھ کیٛاہ، ژٕ ہا گژھکھ آزاد۔ وۄنۍ کَرا بہٕ یِہوٚے تیٚلہِ؟ تو کَر، ژےٚ ووٚن مےٚ اَصٕل طریٖقہٕ۔ پَگاہ وَن مے سۭتۍ۔ بس، بس، شُکریہ، نہ ژےٚ اَصٕل ووٚنُتھ ژےٚ۔ اے جانو، چانہِ خٲطرٕ اوٚن مےٚ فون، I فونٕے اوٚن مےٚ۔ I phone اوٚن مےٚ، I phone. وٕچھ یہِ I phone 12 اوٚن مےٚ، 12۔ کیُتھ اوٚنُتھ I phone? مگر یہِ کُس کمپٔنی ہُنٛد اوٚنُتھ؟ کمپٔنی، ہونڈا کمپٔنی چھِ یہِ، پیٹرولس پٮ۪ٹھ چھِ چلان۔ ہونڈا؟ واہ، نایِس کمپٔنی۔ اَسہِ چھِ اُمید تۄہہِ آسہِ یہِ اکھ سون نوٚو ویٖڈیو پسنٛد آمُت۔ یہِ چھِ اَسہِ وۄنۍ شُروٗعاتٕے، وۄنۍ اَسہِ ہیٚکن واریاہ غلطی گٔژھِتھ، اَسہِ تہِ چھِنہٕ تیٖژ ایٚکٕسپیٖریَنٕس کینٛہہ۔ یہِ چھِ اَسہِ وۄنۍ ترٛیٚیِمہِ ویٖڈیو وۄنۍ۔ تُہۍ وٕچھِو برونٛٹھ تہِ، مطلب، أسۍ بَناوو اَمہِ کھۄتہٕ تہِ اَصٕل ویٖڈیو بَناوو أسۍ وۄنۍ۔ اِموشنل سٲری بَناوو أسۍ۔ اَوا، اَسہِ چھُ وۄنۍ اِرادٕ أسۍ بَناوو اِموشنل ویٖڈیو تہِ بَناوو، اس لیے وۄنۍ کٔرِو سٲنۍ چینل سبسکرایب، لایک۔ ہاں؟ پانے وَنُکھ ہو۔ بیٚیہِ کٔرۍزیو شِیر، کٔرۍزیو بیٚیہِ۔ ضروٗری، بیٚیہِ کٔرۍزیو کمنٹس، کمنٹ کٔرۍزیو، غلطی ما چھِ کینٛہہ۔